أم جوانن فرمو مي آسو وش يسوس خامس مز أم بس زيارت گئم نتوس حضرت دبن چا نس تي كي تشو منازات پا زلائخا كرسا کوشش کري تي زالس مز مگر تي ناز ايوه قابس مز كيان مي آسو تعجب تاش تمو فرموس ابو بكر چشي مي پر تعجب مي آسو سي پر تعجب نشي نس كيا جلن بشس نبي كيا چس نبي سيكنا زنا گشت كي سنا مسوك نبي كي سوسوك امتي تناو جوان چاوسوك مےٚ چھِ ژےٚ پٮ۪ٹھ تعجُب ژٕ کِتھ کٲٹھۍ بَچووُتھ پَنُن پان ژٕ کِتھ کٲٹھۍ بَچووُتھ کِتابہِ منٛز چھُنا اَکھ نوجوان اوس سٮ۪ٹھاہ حسیٖن جمیٖل مَدرَس منٛز اوس پَران أکِس جایہِ پرٛٮ۪تھ دۄہ اوس گژھان مَدرَس واپَس اوس یِوان کۄس تانۍ خاتوٗن گٔے تٔمِس دیوان واریاہ کوٗشِش کٔرٕن یہِ گوٚژھ مٲیِل گژھُن مگر سُہ گوٚو نہٕ مٲیِل سُہ ییٚلہِ نہٕ چشمٲے تھوٚد اوس تُلان سُہ کیٛاہ مٲیِل گژھِ کیٛازِ قۄرانِ پاکَن فرمو کُل لِل مومِنِن یغضوا من ابصارِہِم مومِنَن فرمٲیِو پَنٕنہِ چشمہٕ چھِ تھاوُن بۄن کُن کیٛاہ چھِ تھاوُن بۄن کُن چشمہٕ تھاوُن سُہ کَتہِ گژھِ قابَس منٛز تَمہِ پھسو بُڑ کۄس پھسو بُڑۍ چھِ آسان خطرناک بُڑ پھسووُن تَمہِ لٔڑکی دوٚپنَس یہِ اَنُن ژٕ قابَس منٛز بہٕ دِمے ژےٚ یوٗت تہٕ تیوٗت انعام دوٚپنَس ٹھیٖک چھُ دوٚپنَس یہِ تہٕ بایاں ہَتھ کَتھ کھیل ہے کیٛاہ اَکہِ دۄہ سۄ لٔڑکی تَتہِ کُنی زٔنۍ باقٕے گٔمٕتۍ کوٚت تانۍ بہرحال بٔڑۍ تہِ آیہِ دوٚپنَس یہِ پھلٲنۍ وقتَس پٮ۪ٹھ یَپٲرۍ دوٚپنَس وۄنۍ کیٛاہ کَرو دوٚپمَس ہے بہٕ لاگہٕ بٮ۪مار بہٕ لاگہٕ بٮ۪مار دوٚپمَس دَپ گوٚبرا ییٚتہِ چھِ بٮ۪مار أنٛدرٕ کَنۍ دُعا کَر تہٕ کیٛاہ کَر تہٕ بیٚیہِ دِتۍ کیٚنٛہہ ترٛیش دامَس پھۄکھا وۄکھا کیٚنٛہہ سَتھ دِتہٕ دۄہہِ خرق تٔمۍ دوٚپ تَتہِ دَد صٲبہ بہٕ نہ آسہِ زانٲنی یہِ بہٕ حظ چھُس طٲلبہِ علم نہ تَتہِ ژےٚ کیٛاہ کٔمی گژھِ اَتہِ بہٕ چھُس خۄدایَن کیُتھ نوٗران چھُ کوٚرمُت اَتھ ژےٚ کیٛاہ کٔمی گژھِ أمِس گژھِ بٮ۪مارَس گژھِ تَفاوُت کیٛاہ گژھٮ۪س ٹھیٖک چھُ بہرحال زور زَبردستی کٔرِتھ ژونُن یہِ جوان اَنٛدر ہُمِس بُجہِ ووٚنمُت دوٚپنَس ییٚلہِ یہِ یورٕ یی ژٕ تھٲیزِ تھٲڈ کیٛاہ تھٲیزِ اوٚتانۍ ٲس یہِ بٮ۪مار وۄنۍ گٔے کھڑا چھُٹی کٔرٕن دروازَس دوٚپُن سا بوز یوکُن آز تانۍ آکھ نہٕ قابوٗس منٛز کیٚنٛہہ آز پھَسیو کیٛاہ اِن نہ کَے دَکُن نہ حظیٖم یُس صلی اللہ اسلامُ فرمو فرمو تُہُنٛد مَکٲری چھِ زَبردست خطرناک بَلَن دوٚپنَس اگر ژےٚ مونُت نہٕ کِہیٖنۍ بہٕ دِمہٕ کرٛٮ۪کھ کیٛاہ دِنۍ دَپان کٲنٛسہِ دَپان ییٖتِس کالَس پوٚز پَتہٕ تیٖتِس کالَس عالم دٔج تٔمۍ سۭتۍ لڑکانہِ تھٲیِن پھٕٹرٲیِتھ تٔمۍ دوٚپ میٛانہِ خۄدایا مےٚ کیٛاہ بَنہِ اللہ یہِ اوس نہٕ أمِس محمد کُمارَس منٛز تہِ رۄب چھُنہ مُتقس بَچاوُن یُس قۄرانہِ پاکَس منٛز کیٛاہ وَمَن یَتھ تقِلّہ یَجَلہُ خرجا یُس خۄدایَس خۄش بہٕ کَرٕ تٔمِس وَتھ سُہ ٲسۍ تَن کُنہِ تہِ جایہِ أمِس آو اچانک دِلَس منٛز دوٚپنَس ٹھیٖک چھُ البتہ مےٚ آو یُس تِنجا کیٛاہ یہِ چھُ کِتابہِ منٛز لیٚکھِتھ أمِس اوس ناو ابوٗ بکر کیٛاہ جوانَس مِشکی بَس أمِس آو اِستِنجا اِستِنا نہٕ آو سُہ کِہیٖنۍ بہٕ کَرٕ اِستِنجا تَمہِ دۄہ ٲسۍ آسان آنٛگنَس منٛز تِم پرٛٲنۍ بیت الخلا فُضلا اوس آسان تٔتھۍ منٛز یِتھَے کٔنۍ موٗجوٗدٕے یہِ ژاو تور مگر أمِس ییٚمِس کٔمِس نِش چھُنہٕ آمتُے أمۍ وۄنۍ کیٛاہ کَرٕ أمِس آو ذہنَس منٛز أمۍ تہِ چھِ یِہوٚے غلازت یِم ٲژھن پَنٕنٮ۪ن پَلوَن پٮ۪ٹھ چھِ سفید پَلو لٲگِتھ بہرحال ہۄچھِ پیاران ییٚلہِ اورٕ درٛاو أمۍ وٕچھ أمِس چھِ لیٚدٕر پَڑٕ لٲگِتھ أمِس یِتھ کٲٹھۍ گوٚو کَلَر چینٛج یِتھُے کالَس بہرحال لیٚدٕر پَلو ییٚلہِ وٕچھِن اوٚہ أمِس چھِ غلازت مٔتھۍ تٔمۍ دیُت ڈٮ۪کَس ژھٕنتہٕ ہٲے پاگل چھُ کیٛاہ چھُ وٕچھ أمِس پاگلَس چھُس بہٕ دِوان گٔمٕژ دَپ ژےٚ پاگل چھُکھ اَفسوٗس ژےٚ کوٚرُتھ میون یہِ گَنٛدٕ سورُے کانٛہہ گژھِ نہٕ وٕچھتا نہٕ أمِس ژور دروازَن ییٚتہِ گژھان پَتہٕ گژھان دَپَتھ نیٚن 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 سُہ ووٚتھ تہٕ درٛاو ژوٚل نہ وۄنۍ سُہ وٕچھ نیٚبرٕ کٔنۍ وٕچھنَس سُہ گٔلیو کوچو منٛز ووت کَتھ تانۍ دٔریاوَس پٮ۪ٹھ تہٕ پوٚرُن شُکرا بہرحال تَتہِ کوٚرُن سرٛان وان یِم پَلو چھٔلِن مگر اَڑہٲکی تہٕ لٲگِتھ ییٚلہِ پَکان چھُ برونٛٹھ برونٛٹھ أمِس آیہِ خۄشبوٗ کیٛازِ ہنٛگ تِم گٔے آز قۄدرَت ییٚلہِ ژاٹھال ووت ژاٹھال گوٚو یہِ مَدرَس یہِ ووت تَتھ ژیٖری پَہَن کیٛاہ کیٛازِ اَتھ کَشمکَشَس منٛز لٔگۍ نہ أڑ گٲنٛٹہٕ کوتاہ کال لوٚگ مےٚ أمِس حظ چھِ خۄشبوٗ یِوان عجیٖب سۭتۍ حظ دوٚپُس ہا ابوٗ بکر ژےٚ کَتہِ أنۍمٕژ یہِ أتٕر کیٛاہ اَتھے عجیٖب یہِ نہٕ عودَس تہِ نہٕ چھُنہٕ یِژھ مُشُک کِہیٖنۍ دوٚپ باخۄدا کُنے ناو تِمو سۭتۍ ژےٚ چھی مُشُک یِوان خۄشبوٗ یِوان اَمہِ سۭتۍ چھِ خۄشبوٗ یِوان پَلوَن تہِ تہٕ جِسمَس کیٛاہ یہِ خۄشبوٗ گٔے نہٕ أمِس پَتہٕ ختم زانٛہہ مَرنَس تانۍ پَتہٕ تھووُس ناو ابوٗ بکر مِسکی کیٛاہ مِسکی کیٛاہ گوٚو خُشبوٗ والا أمی وٕچھ یوٗسُف علیہ السلام خابَس منٛز أمۍ جوانَن فرمو مےٚ آسہٕ وٕچھ یوٗسُف علیہ السلامَس منٛز اَمہِ بَس زِیارت گٔیَم مےٚ دوٚپُس حضرت دوٚپُن کیٛاہ مےٚ تُہۍ کۭتیٛاہ چھُو مُنازت پا زُلیخا کۭژاہ کوٗشِش کَرے تُہۍ زالَس منٛز مگر تُہۍ نہ حظ ٲیوُ قابَس منٛز کیٚنٛہہ مےٚ حظ چھُ تعجُب کیٛاہ چھُ
تمو فرموس ابو بكر چشم مي پر تعجب مي حاج چه پر تعجب مي چه نس کیا زم بوشس نبي کیا چس نبي سگن زنا گشت کی سنا اوس نبي کی سوس کو متي نا جوان تا اوس مي چه پر تعجب چگت کر بچو پن با چگت کر بچو